if this budding student is provided or guided in future and work hard, he will definitely be successful and make Jammu and Kashmir proud. أمۍ بَنو اَکھ بَنوُن گُلیل بیٚیہِ بَناوُن پَکھٕ بیٚیہِ بَنوُن گاڈ بیٲر تہٕ أمِس چھِ مگر گَرِ کَران بےعزتی کہِ چھُ گوٚمُت واریاہ دَربٕدَر. اوس منٛز واریاہ گَرم تہٕ سٲری ٲسۍ جِلدٕ پٔتۍ یا کُنہِ سۭتۍ ہوا دِوان. اَکہِ دۄہ ٲسٕس بہٕ وۄنۍ مےٚ تہِ سوٗنٛچ وۄنۍ بہٕ کیٛاہ بَناو ییٚتہِ کیٚنٛہہ چیٖز بَناو بہٕ ییٚمہِ سۭتۍ ییٚتہِ ٹھنٛڈی روزِ ییٚتہِ کَلَس منٛز. وۄنۍ ٲسۍ سٲری جِلدٕ پٔٹۍ وَنان أکِس لٔڑکَس اوس نہٕ اَتھَے تہٕ تٔمِس اوس نہٕ کِہیٖنۍ وۄنۍ تٔمۍ سٕنٛز آشا اَسہِ موٗجوٗب بَنٲو مےٚ یِم پَختہٕ گۄڈٕ ژَٹٕنۍ تِم ہاف ژَٹُن بَناوٕنۍ پَختہٕ پَتہٕ چھِ یَپٲرۍ تہِ بَناوٕنۍ بیٛاکھ پَکھ أنٛدرٕ لَگاوُن ڈی سی موٹَر زٕ یا کٔژ لَگٲیِو. مےٚ چھِ اَنٕنۍ مےٚ اٮ۪ڈاپٹَر اَکھ چارجَر اَمہِ سۭتۍ چھِنہٕ کَرَنٛٹ وَرَنٛٹ لَگان کیٚنٛہہ تہٕ یہِ چھِ لاگان تہٕ یہِ چھِ دَربٕدَر گوٚمُت. بَناوان یِمَے گرٛانٛٹھ بیارِ پَکھ بَناوان بیٚیہِ یہِ ہَسا یہِ دَپان بہٕ گژھو گِنٛدنہِ فُٹ بال میچ گِنٛدنہِ. اَمہِ سۭتۍ کیٛاہ گژھان فیملی چھِ دَپان یِتھ چیٖز اگر بَناوو شاید ما گژھِ سون بَچہِ خراب. مگر نہ یِمَے چیٖز چھِ یِم اِنسانَس برونٛٹھ چھِ پَکناوان. مےٚ چھِ بہٕ چھَس ہٮ۪کان پَنُن ساینَس دان بَنُن مگر مےٚ چھُنہٕ سَپوٹ یِم مِلان. فین یِم اِنوینٹ کوٚر یہِ چھِنہٕ اَکٕے اِنوینشَن کینٛہہ کہِ أمۍ کٔر, بٔلکہِ اَمہِ وَرٲے چھِ أمِس کینٛہہ اَصٕل یِم ایٚچیٖومینٛٹٕس. لایک یہِ چھِ سایکلِنٛگ کَران واریاہ اَصٕل, یہِ چھِ فُٹ بال گِنٛدان واریاہ اَصٕل, دۄنوٕنی منٛز چھِ أمۍ بَڑٕ ٹرٛافی زیٖنمٕژ. ٹیلنٹِڈ سکوٗل چھِنہٕ اَسہِ کینٛہہ, تِم ٹیکنِکَل سکوٗل چھِنہٕ اَسہِ کینٛہہ کہِ ییٚتہِ یِتھ گِفٹِڈ بَچہِ ایڈمِٹ گژھان تہٕ تِم پَکہَن برونٛٹھ کُن, تِہُنٛد فیوٗچَر گژھِ ہا بَڑٕ برٛایٹ. زیادٕ قۭمتی تہِ کِہیٖنۍ, نہ پَکھ چھِ یِوان یِم گَرِ چھِ لاگان تہِ چھِ یِوان 2,000-3,000 رۄپیہِ, یَتھ چھِنہٕ نہ 1,500 نہ چھِ یَتھ 1,000 یِوان. کَم سے کَم گژھِ 25-30 رۄپیہِ تَیار. مےٚ چھِ دَپان گَرِکۍ تہِ چھِ یہِ دَربٕدٔری چھِ کَران تہٕ مےٚ اَتھ کینٛہہ سَپوٹ مِلہِ گورمٮ۪نٛٹ طرفہٕ یا کُنہِ اِدارٕ طرفہٕ تہٕ بہٕ ہٮ۪کہٕ واریاہ چیٖز بَنٲوِتھ.